ٹاٹھیو بچو، السلام علیکم۔ آز پرو أسۍ بیٛاکھ اکھ لُکہٕ کتھ۔ راتھ پٔر اَسہِ شالہٕ سٕنٛز۔ آز چھُ بیٛاکھ گوسٲنۍ سٕنٛز، گوسٲنۍ تہٕ کوٗر۔ دپان، أکِس ونس منٛز اوس گوسٲنۍ اکھ۔ سُہ اوس دۄہس راتس دَیہِ سٕنٛز عبادت کران۔ نکھے ٲس اکھ گگر وٲج۔ امہِ منٛز ٲس اکھ کھرٛینٛژ نیران تہٕ عبادتس منٛز آورِس گوسٲنِس شانن کھسان۔ گوسٲنِس گنے ہنہِ ہنہِ أمۍ سٕنٛز ماے، ماے گوٚو محبت۔ تٔمِس آو خیال، ہرگاہ یہِ کھرٛینٛژ میٲنۍ کوٗر آسہِ ہا، شوٹھس کرِ ہا خدمتھا۔ اکہِ دۄہ پوٚرُس گوسٲنۍ منتر تہٕ کھرٛینٛژ بنے لۄکٕٹ شکیٖل کورِ ہن۔ دۄہ دۄہ گُزریو۔ دۄہ دۄہ گوٚو گُزران تہٕ یہِ کورِ ہن گٔے جوان۔ وۄنۍ لٔج گوسٲنِس أمۍ سٕنٛدِ خانٛدرٕچ فِکِر۔ کورِ ووٚننُس، کورِ دوٚپُس، تس گژھِ ساروے کھۄتہٕ ولہٕ ویٖر مہراز آسُن۔ ولہٕ ویٖر گوٚو بہادُر۔ گوسٲنۍ سوٗنٛچ زِ آفتابس ہیوٗ طاقتہٕ وول، آفتابس ہیوٗ طاقتہٕ وولُے چھُنہٕ کانٛہہ، تہٕ گوٚو ووٚنُن آفتابس پنُن مقصد۔ آفتابن ووٚننس، میانہِ کھۄتہٕ طاقتہٕ وول چھُ اوٚبُر۔ سُہ چھُ میون تژر تہٕ میٲنۍ شکل کھٹان۔ گوسٲنۍ گوٚو اوٚبرس نِش تہٕ تٔمۍ ووٚنُس، میانہِ کھۄتہٕ چھُ طاقتہٕ وول واو، اکی جونٛٹہٕ چھُم چھلہٕ چھانٛگر کران۔ گوسٲنۍ گوٚو واوس، واون ووٚنُس، میانہِ کھۄتہٕ بوٚڑ باڈو دار تہٕ طاقتہٕ وول چھُ بال۔ یہِ چھُنہٕ مےٚ برٛونٛہہ کُن پکنَے دِوان۔ گوسٲنۍ گوٚو بالس نِش تہٕ ووٚننس پنُن مقصد۔ بالن ووٚننس، بہٕ چھُس پوٚزی پٲٹھۍ بوٚڑ باڈو دار تہٕ طاقتہٕ وول، مگر مےٚ تہِ چھُ بیٛاکھ ولہٕ ویٖر أنٛدری کوٗران۔ سُہ کُس چھُ؟ گوسٲنۍ پرٛژھُس۔ گگُر، بالن ووٚنُس۔ یہِ بوٗزِتھ گوٚو گوسٲنۍ حٲران۔ منتر پٔرِتھ بنوونس بیٚیہِ کھرٛینٛژ۔ دوٚپُن، فطرت سۭتۍ گژھِ نہٕ گیُنٛد گیُنٛد کرُن۔ خۄدایَن یُس چیٖز یَتھ رنٛگَس منٛز، یَتھ حالَس منٛز پٲدٕ کوٚر، سُہ چھُ حِکمتَس پٮ۪ٹھ مبنی آسان۔ لہذا اِنسانَس پَزِ نہٕ اَتھ خۄداے سٕنٛدِس اَتھ حِکمتَس تہٕ اَتھ، یہِ ہسا یہِ، فطرتَس چیلنج کرُن کینٛہہ۔ آز گوٚو یُتُے، انشاءاللہ پگاہ پرو اَمہِ برونٛٹھ کُنَتھ۔ بِہِو خۄدایَس حوالہٕ۔ وسلام۔